Islam چھ ساری applicable. Islam is the only religion which appeal to every age. Islam چھ پرت کنی دورس منز قابل اتباع قابل عمل. آج گھر تی امیک اعتراف کرد تم چھ ونان اس اپنائے واریہ نسخہ ای خیال استو محال استو جنون ای خیال استو محال استو آج یورپ ونان بیک ٹو ہوم ہمیں گھر واپس آنے کی ضرورت ہے. ہم لٹ رہے ہیں, ہم پٹ رہے ہیں, ہم پٹ رہے ہیں, کوئی کسی کا نہیں رہا ہے. ماں باپ, بھائی بہن, یہ سب رشتہ متاثر ہو رہا ہے. السلام علیکم ورحمۃ اللہ وبرکاتہ. ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا, من یهده اللہ فلا مضل له ومن یضلله فلا هادی له. اشهد ان لا اله الا الله وحده لا شريك له, واشهد ان محمدا عبده ورسوله. اما بعد, فان خير الحديث كتاب الله, وخير الهدي هدي محمد صلى الله عليه وسلم, وشر الامور محدثاتها, وكل محدثة بدعة, وكل بدعة ضلالة, وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن الأديم, أعوذ بالله من الشيطان الرجيم. من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما, سبحانك لا علم لنا إلا ما علمتنا, إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد, كما صليت على إبراهيم وعلى آل إبراهيم, إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد, كما باركت على إبراهيم وعلى آل إبراهيم, إنك حميد مجيد. اللهم انفعنا بما علمتنا, وعلمنا ما ينفعنا, وزدنا علما. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وصلاتنا وتلاوة القرآن. اللهم اخرجنا من الظلمات الى النور. رب ارحمهما كما ربياني صغيرا, واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. الله يا منهم ولوات, انك غافر الذنوب والخطايا, برحمتك يا ارحم الراحمين. امين. تو نے سمجھایا مقام آرزو رمز طلب, تیرے سجدوں نے دکھایا ہے کمال بندگی, ہے وقار آدمیت تیرا آئین وفا. تو نے زندہ کر
دیاں پھر دل میں احساس خودی. واجب الاحترام علماء کرام، ذمہ داران، جمعیت اہل الحدیث جموں کشمیر و حلقہ جمعیت نور باغ، سامعین محترم و مکرم، اللہ بدرگ برتر سندین بے شمار تعریفاتن، تحمیداتن، تسبیحاتن، تحلیلاتن، تمجیداتن سیت درود و رحمت، درود و عظمت برذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم. تجدید ایمان کے عظیم ناو ست کانفرنس نور باغ شائن محلہ صدر ونکنس جاری و ساری پنس منزل مقصود اس کن. اللہ تعالیٰ اس منگو ابتدا سندر رب کرن سنس ایمان اس روچ سن عمالن کرن قبول پن دربار، آمین. ترین الفاظن پر چمیون موضوع آگو ایمان، بیاگو عمل، بیاگو صالح. اور صبح پیٹھا سے تو ای پنن علماء کرامن نش ایمانش تعریف سماعت فرمومت، لہذا گسن با ایمان کس ڈیفنیشنس کن کی تعریفس کن کی. البتہ ایمانس تو اعمال صالحاتن کوتا شو پانے ونی گہر تعلق، ات موضوع ہس پٹھ کر با کیا شاگردان الفاظن اندر لب کوشی. دشوئی چیز چھ لازمی ملزوم، نش ایمان قابل قبول اعمال صالحات و بغیر، نش عمل صالح قابل قبول ایمان بغیر. مثال شخص آو در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم، عرض کرن مش پن زندگی اندر اخ عظیم کارنام دیتمت انجام، مش بچام سے 360 کوڑی زندگی درگور گسن نش، اکس اکس کوڑی بدل چھ میں دیتمت زز اونٹ بطوری فدیہ، تم ساتک اونٹ ونکن ہیکو کمپیرزن کرت اکس جہاز سیت ایروپلین سیت، 360 کوڑی چھ میں بچامت زندگی درگور گسن نش. تو سارنی چھ معلوم یہ تیوت کبھی گناہ تیز کبھی عمل اللہ تعالیٰ چھنا یمن بد قسمتن کن قیامت ساندر کلام تو وچھن کرن برداش، بلکہ شو قرآن ونن وَإِذَا الْمَوْعُودَةُ سُئِلَتْ بِعَيِّ ذَنْبٍ قُتِلَتْ، عقل چھ ونن سوال گوشن کرن ظالمس مظلومس کن قید گس مخاطب رب، علماء شکرن بیان یہ گناہ شتیوت بڑ گناہ تو ناپسندیدہ عند اللہ، یمو یہ گناہ سے کرمت یمن سد کرن کلام کرن تے برداش رب، یمن کن کرن وچھن تے برداش رب، اس لیے مظلوم سوال کرنا اے زندگی درگور گچھن واجنیو کوڑیو بعی ذنب قتلت، تو کت گنہ کس پاداشس مز آئیو زندگی دفن کرنا. یہ شخص چھ 360 کوڑی گومت بچاون، اکس اکس کوڑی بدل چھ دتمت زز اونٹ فدیہ، ون گو حلقے بغوش اسلام، ون گو مشرب اسلام، ون کرن اعلان اللہ تعالی سند وحدانیتک رسالتک جناب محمد الرسول اللہ صلی اللہ علیہ وسلم. ام پت چکرن سوال افیہا اجر عند اللہ، ام کامی ہند اجر میلے میں عند اللہ، کام مش لکٹ کام کتا بڑ چھ، اللہ اکبر. جواب چھ دیون محمد الرسول اللہ صلی اللہ علیہ وسلم، جواب بوجھو تو مین گوبر وار
فرماون چھس لَكَ عَجُرُهُ اِذَا مَنَّ اللَّهُ عَلَيْكَ بِالْإِسْلَامِ ژٕ چھُکھ اجر ژھانڈان، ژےٚ چھی اجر واضح، ژےٚ چھی اجر واضح. لَكَ عَجُرُهُ اِذَا مَنَّ اللَّهُ عَلَيْكَ بِالْإِسْلَامِ. عیسائیلا سوال کرن والا، ژےٚ چھی امی خٲر کہِ برکت گوٚمُت مہربان پروردگار، چانہِ کھۄت عقلہِ وٲلۍ، چانہِ کھۄت جاو حشمت وٲلۍ، چانہِ کھۄت قدو قامت تھاون وٲلۍ، چانہِ کھۄت ظٲہر پن تھاون وٲلۍ، مگر تِمن کھول نہٕ سیٖنہٕ پروردگارن، تِم گٔے نہٕ مُشرب اسلام. ژٕ کیٛاہ اجر ژھانڈان؟ ژےٚ اجر دِتُے پروردگارن، ژےٚ دِتُے اسلام اننُک توفیٖق، ایمان اننُک توفیٖق ذاتِ ذُل جلال حضرت اللہ. ایمان خود کیٛاہ بٔڑ دولت دی، بٔڑ نعمت دی، بوٚڑ اجر دی، بوٚڑ انعام دی، بوٚڑ میڈل دی ذاتِ ذُل جلال حضرت اللہ. تَوَے ژٕج مولوی صٲبَس کرٛٮ۪کھ نیرِتھ دوٚپُن چھُس سُے حٲکِم بحُکمے خۄد یگانا. مولوی انور سٲری پٔرِو رحمت اللہ اسلافن چھُنا پَرُن، پَرُن چھا؟ آ ضروٗر. چھُ سُے حٲکِم بحُکمے خۄد یگانا، بیٚکِس کُن تشراکت شوبیادانا. چھُ سُے اللہ مےٚ تٔمۍ سٕنٛزٕے چھم دِل سا آش، تٔمی اوٚنم یِمن دِلچن أچھن گا آش. یہِ آش تھٲزِ محفوٗظ عرشہِ والیا. تٔمی اوٚنم یِمن دِلچن أچھن گا آش. کُس گاش؟ کُنٮ۪ر زونُم اَنٮ۪ر شِرکُک مےٚ گوٚو دوٗر، کُنٮ۪ر زونُم اَنٮ۪ر شِرکُک مےٚ گوٚو دوٗر، توٚگُم زانُن چھِ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر. دۄشوَے لازمی ملزوٗم، ایمان تہِ تہٕ عملِ صالح تہِ. عایشہ رضی اللہ تعالیٰ عنہا کرن عرض پنٛنِس سردارس محمد الرسول اللہ صلی اللہ علیہ وسلم، امام مسلمن کتاب الایمانس منٛز آمُت. عایشہ کرن عرض در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم، کان ابن جدعان، ابن جدعان یُس سخاوتس اندر مشہوٗر، یِتھ پٲٹھۍ شیخ ٲسۍ وٕنۍ کران بیان حاتمہِ طی سٕنٛز سخاوت، عربس اندر اوس بیٛاکھ ابن جدعان ییٚمۍ سٕنٛز سخاوت معروٗف، پرومیننٹ، مشہوٗر، دَپان تیٖژ ٲس دیگ بٔڑ یتھ منٛز یہِ لُکن اوس کھیٛاوان، اتھ دیگہِ ٲس پیٚوان ہیڈ لاگٕنۍ اتہِ غذا کڑنہٕ نِش. اللہ اکبر. أمۍ سٕے مُتعلق چھِ کران چٲنۍ تہٕ میٲنۍ موج سوال سٲنِس روحٲنی مٲلِس، پنٛنِس سرتاجس محمد الرسول اللہ صلی اللہ علیہ وسلم حظ. کیان فی الجاہلیہ یسل الرحم ویطعم المسکین، زِ عظیٖم کامہِ تہٕ عمل اوس یہِ انجام دِوان. اکھ اوس کران صلہ رحمی، بیٚیہِ اوس کھیٛاوان مِسکیٖنن. یِم کۭژاہ عظیٖم کامہِ چھِ. نور باغ کیو مسلمانو، شہرِ سرینگرٕ کیو مسلمانو، مبارک تُہنٛدِس سخاوتس، مبارک تُہنٛدِس خرچاونس، مبارک تُہنٛدِس جماعتس سادنس، یِم کۭژاہ عظیٖم کامہِ چھِ. فرمووُکھ ارسلنی بسلۃ الارحام،
اگر میانہ باسط مبارک صحیح مسلم کے حوالہ تھی نچوڑ آس زان کوشش کریں میانہ باسط مبارک مقصد دورم تین رشتنا واٹ دین محمد الرسول اللہ صلی اللہ علیہ وسلم یہ تو یوت نہیں من سره ان يمد له في رزقه او اخره في عمره فليصل رحمه یمس سری نگر کیو گام کیو قصب کیو مسلمانوں منز تما میں گوس پروردگار رزقس کرن برکت عمر کرن برکت کانچا سو یس نے یتن چھ مے گس رزقس برکت کانچا کانچا سو یس نے یتن چھ مے گس عمر برکت علماء استن مقتدی استن مہیو طالب علم استن سب لوگ چاہتے ہیں مے گس عمر برکت مے گس رزقس برکت شیوخ چھ اور یون مولوی صاحب دعا کر زی کاروبار گوز برکت کرن ذات پاک حضرت اللہ کرنیو نڑی مدورن یاری تاجر پیشن یاری ملازم پیشن یاری زمیندارن یاری عیال بارن یاری نانگارن یاری کرن تہندس تہ میانس قرضس نخوت پروردگار آمین مگر نسخ دیت محمد رسول اللہ صلی اللہ علیہ وسلم یس یتن مے گس عمر برکت مے گس رزقس برکت نش ایل آئی سی پالسی کھولن نہ کسان کریڈٹ کارڈ کڑن نہ سود خری کر نہ رشوت خوری ہند بازار گرم کر نہ اکس اک ظلم کر ساری چیز حرام تیل کیا کر سلا رحمی کریں رشتہ وات رشتہ دارن ہند حقوق نخ وال عمر ترکت رزقس ترکت ابن جدان سلا رحمی کران بیس کھاون تو چاون یل اردا کرنا رسول اللہ صلی اللہ علیہ وسلم ای الاسلام افضل اسلام کے سارے خوبی ایکسپٹیبل اپریشیبل اپلیکیبل اسلام چھ سارے اپلیکیبل اسلام از دا اونلی ریلیجن وچ اپیل ٹو ایوری ایج اسلام چھ پرت کن دورس منز قابل اتباع قابل عمل آج گھر تمیک اعتراف کرد تم ون اپنا واریا نسخہ ای خیال استو محال استو جنون ای خیال استو محال استو آج یورپ ون بیک ٹو ہوم ہمیں گھر واپس آنے کی ضرورت ہے ہم لٹ رہے ہیں ہم پٹ رہے ہیں ہم بٹ رہے ہیں کوئی کسی کا نہیں رہا ہے ماں باپ بھائی بہن یہ سب رشتہ متاثر ہو رہا ہے مگر ارضا کرن اسلام کس خوبی ساری خود پسندیدہ رسول اللہ صلی اللہ علیہ وسلم فرمائے دو چیز فرموخ تطعم الطعام وتقرا السلام على من عرفت ومن لم تعرف یم نصوص ہو یاد کرن مین گبر مین عزیز تو مین شفیق یم ہو یاد تھاون عرض آو کرن اسلام چی کم خوبی چی ساری خود پسندیدہ فرموخ تطعم الطعام چاؤ ناؤنو گس کرن اہتمام چاؤ ناؤنو گس کرن اہتمام پنو رشتہ غریب غربات یار دوست ہمسائے لبا صفیحی اگر یم کھاؤ حق تو چاؤ حق اشو پسندیدہ عمل بے گے سلام کرن عام سلام یورے گے سلام کریں کمس کرو سلام یست سمک علی من عرفت ومن لم تعرف یس زانی ہن تمس تگس یورے کرن السلام علیکم ورحمت اللہ وبرکاتہ یس زانی ہن تمس تگس سلام کریں ابن جدعان چھ کرن صلہ رحمی بے چھ کرن مسکین کھاوناونک اہتمام فہل ذاک نعافعہ عائشہ کرن سوال یم عمل ہیکنا فائدہ دیت ابن جدعانس سوال کرن واجن چھ موج جواب دین وول چھ امتک روحانی مول محمد الرسول اللہ صلی اللہ علیہ وسلم کیا دیتک جواب قال لا ينفعہ انہ لم یقل یوما رب اغفر لی خطیعتی یوم الدین عائشہ عدشہ سیم قائمی
کہین دی اس نہ نفع نہ غریب کھاؤ نہ وین نہ مسکین کھاؤ نہ وین نہ منڈ کھاؤ نہ وین نہ رشتہ دارن ست صلہ رحمی کرن یمن کامن اوسس تیل ہتر یم کامی آسس تیل وزن دور یم کامی آسس تیل قابل قبول اگر ایمان آسی ہس اسلام آسی ہس امچن زہی تی پڑمت رب اغفر لی خطیئتی یوم الدین امچن زہی تی منگمت منگ پھر در دربار حضرت اللہ امشن یقینی رب العالمین سندس وحدانیت اس پر یشن پت پت پکن وول محمد الرسول اللہ صلی اللہ علیہ وسلم وان کیا ضرورت ایمان اسلام اسلام دیوتا اس ربن مگر وان چھ ضرورت ایمان است اسلام است جلا بخشن خاطر یتوی علماء نش بوزوت الایمان یزید و ینقص الایمان یزید بالطاعه والایمان ینقص بالمعصیه ی ایمان چھ بڑن یہی بانگ شاسن شوال سندر ذوالقعدہ سندر ذوالحجہ سندر محرم سندر صفر سندر یہی مسجد چاسن باقی کہن رتن مگر یہی آلو چھ برابر بہن رتن حی علی الصلاح حی علی الفلاح یہی بانگ الصلاۃ خیرم یہی بانگ ورس کن ور پت یا یم رت پت بدلن بدلن بانگ چھنا یہی یہ مسجد مز آسان یہ اجتماعات آسان وجہ گو ایمان چھ بڑن ایمان چھ کم گسن ایمان کم سے چھ بڑن نیک کام کرنے سے عمل صالح کرنے سے ایمان کم سے چھ کم گسن نافرمانی کرنے سے بغاوت کردار پیش کرنے سے سرکشی ہند کردار پیش کرنے سے امی خاطر چھ ناوی تجدید ایمان ایمان اس دیو مزید جلا ایمان کرون مزید کلائی منز پیش یت ایمان آسی کم گومت یہ بڑھ راون یہ کم سے بڑھ راون یہ کم سے بڑھ عمل صالح سے عمل گئے ایکشن ڈیڈ صالح گئے گڈ ڈیڈ عمل کر بنی عمل صالح قرآن ون عمل قرآن ون کثیر عمل قرآن ون الذي خلق الموت والحياة ليبلوكم ايكم احسن عملا قرآن ون عند الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا قرآن مجید ون عمل صالح کرو رت عمل کرو سکت گئی رت عمل اذا كان العمل خاليا عن الرياء ومقيد بالسنه ذو اصول ثواني ادمين قبل عمل كربن عمل صالح اذا كان العمل خاليا عن الرياء ومقيد بالسنه عمل چتل عمل صالح يل عمل مداسن ذو اصول then our deed is good deed our action is good action which has two conditions yet z sharat goodness sharat amal gach asin ikhlas san amal maz gach asun allah taala sun raza mandi matlub khushnudi matlub amal maz gach ne riya asun نمبرک نمبر د عمل گچ آسن بمطابق طریق محمد الرسول اللہ صلی اللہ علیہ وسلم اگر نوس دل جو ابو ہریرہ فرماون سری پڑی رضی اللہ تعالی عنہ فرماون فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم ان الرجل لَيُسَلِّي سِتِّينَ سَنَةً وَمَا تُكْبَلُ لَهُ صَلَاتُهُ بُشُسْتُ مِنْ شَاتُورِ كِي آسِن فرماؤنا ابو حریرہ فرماؤ محمد الرسول اللہ صلی اللہ علیہ وسلم شخص آسِن نماز گومت پڑن شیٹھن ورین کتن ورین شیٹھن ورین
اس پڑو ماہ رمضانس تو پت نیرو پتہ اس نور باغ مسجد شاہین مالج مسجد تمے زصف آسن اکھ صف آسن یم باقی کہن رتن چھ آسن آج لڑائی چون منٹن پٹ سیکنڈن پٹ آج اس بوزن موبائلس پٹ زدو بروٹ مے ون جامع اہل دی شہر باغ سندر تی تچ شخص ونن دپن ہے اہل حدیثن ہن اس افطار چاٹ چھ یہ گوگلس سر رلان گوگلس سلح وائن اللہ بھائی کیا ہو گیا ہے اس امت کو گوگل پہ بھروسہ ہے حدیث پہ بھروسہ نہیں ہے دپن گوگل چھوانن یل سن سیٹ آسے آفتاب لوسنک وقت آسے اس کے بعد گوگل ہمیں یہ ایڈوائز دیتا ہے کہ اس پہ زہت سیکنڈ ایم پتی رکن یہ گئے احتیاطی تدابیر جمعیت اہل دیسن چھو کرمت افطار چاٹ یم چھوانن گروب آفتابک وقت آسو گو افطارک وقت نسب مان گوگل گوگل چھوانن زہت سیکنڈ چھو پرار گوگل کمانن حدیث مبارک دمانن کیا انہا للہ و انہا الیہ راجعون رسول صلی اللہ علیہ وسلم فرماون غروب آفتاب گو یہ کیا افطارک وقت لا یزال الناس بخیر تو تام روز میں امت خیر سندر یہ تام افطار اس مندی جلدی کرنا سو کیا گو جلدی نہ غروب آفتاب نو تھی غروب آفتاب یہ وقت چھو افطاری ہن یوزن صحیح احادیث سے ثابت احتیاط و احتیاط چھنا حدیث اس اندر ونن آمد کیا اتھ ونن شک اور شک عبادت چھن اند اللہ قابل قبول شک عبادت چھن اند اللہ قابل قبول قابل قبول کیا بیش بیاق حکمت یم زن یہود تمن اندر از کبھی خصلت آخون تمو اش ستمنا اش طاقتور اس کرو نا سحری کیا یہ کیا ونن اسلام پندہ گھنٹہ تھویو شرہ گھنٹہ تھویو اس ہکو وہن گھنٹن تہ رود اتفاق لہذا کرو نا سحری اور بیل افطارک وقت وات اس بچہ ستمت کی پارو ام پت بی وقت مگر اچھا ون خالف الیہود والنصارا تو کرزو مخالفت من یہودن تو کرزو سحری تسحروا فإن فی السحور برکہ تو کرزو سحری ات اندر چھو برکت اور افطار تی کرزو تمی ایڈوائس مطابق یس ایڈوائس تی دیت محمد رسول اللہ صلی اللہ علیہ وسلم شخص آس گومت شیٹھن ورین پڑھن نماز کتن ورین شیٹھن ورین مگر وما تقبل له صلات انسان نماز آسن قبول در دربار حضرت اللہ شٹھن ورین ہن نماز آسن قبول وجہ حدیثس من چیز الفاظ من اس رکوع کرن برابر سجدہ اس برابر کرن یت پٹ از تراوی مسلمان پڑھن پڑھن چھنا کیا ترن فکر یعلمون تعلمون الحمد وللدالین بس اسی حد ترن فکر نہ الحمدللہ رب العالمین پد وقف نہ الرحمن الرحیم پد وقف نہ مالک یوم الدین پد وقف دپن نہ سہ زیادہ زیادہ پڑھو قرآن مگر قرآن چ رولنگ کرن اگینسٹ ورتل القرآن ترتیلا قرآن ون مے پڑھو ٹھہر ٹھہر کے یہ عائشہ فرماون یل میون سردار اس قرآن پڑھن سری پڑھو صلی اللہ علیہ وسلم فرمان تم اس پڑھن الحمدللہ رب العالمین ام بدوس وقف آسن الرحمن الرحیم ام بدوس وقف آسن مالک یوم الدین ام بدوس وقف مرد سیوت بڑھ کھا کن زینیتی محمد الرسول اللہ صلی اللہ علیہ وسلم مسجد نبوی اس مز نیرن نماز پڑھنے جے نماز بچھاون امت چ موج حضرت جویریا سری پڑھو رضی اللہ تعالی انہا چاشت نماز پڑھی تھی ون مسجد نبوی پیٹھ واپس محمد الرسول اللہ صلی اللہ علیہ وسلم جے نماز پٹھی سن موج اللہ اکبر اللہ اکبر آج میانی موج برابر باہی بج پیٹھ لاگن رنن افطار وقت استام بازے ظہر تکادا بازے عصر تکادا مرد چتیچ اللہ تعالیٰ ہم کرمی دیاتا یہ من گشا سن ججیر تی برابر آب ججیر تی گشا آب آسن برابر
یمن گژھ آسن سوری فٹ اینڈ فائن کھوجہ بنے مت لدر من گھس نمی آن نونس من گھس نمی آن امس شک بہ یوت چھس روزدار زن چھ شاید روزدار شاید چھس بہ کھوجہ امس شک الرجال قوامون علی النساء یہے بہ چلاو کم چہ ظاہر غلط چھک لکھت کان لکم فی رسول اللہ اسوت حسنا پہ عمل کرن یل گرچن کامن من سادن وول آسک پنن گر واجن چھ افسر تھود کن افسر چھ تھود کائناتک افسر چھ محمد رسول اللہ صلی اللہ علیہ وسلم یمس رب ون کد نرا تکلب وجہک فی السما فلنولینک قبلۃ ترداھا تہن بار بار آسمان اعلی ہس کن یہ روی مبارک پھرن رب چھ زانن دل مبارک چھ یژھان بیت المقدس بجائے گوش کعبۃ اللہ قبل آسن یہ دل چھ یژھان پھر تکنی روی مبارک یا رسول اللہ صلی اللہ علیہ وسلم اللہ اکبر اللہ اکبر بعد از خدا بزرگ توی قصے مختصر مگر محمد رسول اللہ صلی اللہ علیہ وسلم سید المرسلین آسن باوجود عائشہ فرماون گرچن کامن من سادن محمد رسول اللہ صلی اللہ علیہ وسلم وقت تیزی سان گزرن بیس جائے واتن جمعیت اہل حدیثن نیو یہ فاصلہ زز کانفرنس کرو دپو ٹھیک کورک کیاز شہر سے یوت چھ دین ضرورت کی اسلام آباد تھی بڈگامس تھی پلوامس تھی شہر زن زیادہ پہم خانہ مول ون نن خانہ ماجر تھی کوتا دیو آج اسلام آباد تو نور باغس کمپٹیشن ہستہ بالکل خیرات ون وچو نور باغ دیا زیادہ کن اسلام آباد نور باغ دی انشاء اللہ نور باغ دی نا کیاز یہ گو شہر شہر یہ سری نگر سری نگر اندر واریاہ کی اللہ تعالیٰ ہن یاری کرمس تھی دیو نا اسلام آباد برہ گھن مگر شام وچو کرو فون یت کوتا آو پتہ وچو اسلام آباد مز کوتا آمت کان دور آس نا یت گھن دس سن دہ نفر کھڑا وس سن دہ نفر کھڑا پانچ سن دہ نفر کھڑا پنژہ سن دہ نفر کھڑا یہ تھی خیال آم سی غربت ترین چیزن ہو قسم محمد رسول اللہ صلی اللہ علیہ وسلم ترین چیزن متعلق ہو قسم الحمد للہ آئی پانچ ساس الحمد للہ آئی بی پانچ ساس کرنک یہ نظران قبول پروردگار مے اس نا معلوم عبد الغنی صاحبس بچی گزریم بس ریشس تھپ کر معافی منگن بہ ہس نا تعزیتس وات کی ہم پرین ساتھی یت پہ جمعیت مز ووت یون گھن یمن سی ہم کلام سپدان الحمد للہ تھی ساری اس محبوب تو ٹھ یہ تھی دپو تہ اس سی محبت اس مختدین ہند تیوت محبت آن یم سفر پہ باس اللہ کی قسم میں روتا تھا صرف انہی مجالس کی وجہ سے صرف انہی مجالس کی وجہ سے میں ہم ساری چہرے برہ کن بہت دپان دیا اللہ تعالیٰ بی موقع تمن حسین چہرن سی ملاقات کرنس یہند دعا سی ونکنس بیس تہ ست ہم کلام سپدان یوتا تہی چھو محبت تمہ کھت زیادہ ہک علماء تہند محبت ست اللہ تک اللہ تعالیٰ گواہ کن سات ہک پروگرامس اندر تغیر تبدل سپدت کن سات ہک پروگرام موخر گھت اٹ ڈزنٹ مین کہ اس نور باغس ست محبت اس کاوڈرس ست محبت اس پلوامس ست محبت اس بارہمولہ ست محبت اس گاندربلس ست محبت بعضہ کام بڑھن جماعت کام بڑھن مگر اس زیادہ محبت تہ ست امس میان بچی تہم شرس ترین قبر پرنور لحد کرس پرنور یم سان غیر موجودگی اندر گزرے تمن سارنی کرن اللہ تعالیٰ قبر پرنور لحد پرنور دود گن صبر الحمد للہ آیت دوبن بوسس رات تی وفادار آز تی وفادار یمو دیت پانچ ساس مین گئی دہ ساس الحمد للہ کرنس ام غم نش اللہ تعالیٰ آداد سارنی مسلمان انسان الحمد للہ کیا شو میں نظر وطن
اچھا یُس زن اسہِ مرکز چھُ لطافت القرآن حفظ قرآن خٲطرٕ یُس اسہِ مدرسہٕ چھُ کھوٗلمُت امہِ خٲطرٕ چھُ عبدالغنی صٲب دِوان الحمدللہ بیٚیہِ 7,000 الحمدللہ رب العالمین کٔرِنۍ اسہِ یہِ نظرانہٕ قبوٗل آمیٖن یا رب العالمین عزیٖزو شفیٖقو یارو تہٕ دوستو اہن حظ بیٚیہِ تہِ چھِ الحمدللہ برایہِ مساکیٖن جمعیت اہل حدیث 7,000 رۄپیہِ 10,000 رۄپیہِ اپیٖل پٮ۪ٹھ 7,000 رۄپیہِ الحمدللہ لطافت القرآن عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ بیٚیہِ مساکیٖنن ہٕنٛدِ خٲطرٕ تہِ 7,000 رۄپیہِ اللہ تعالیٰ کٔرِنکھ یہِ نظرانہٕ قبوٗل سارنٕے مُسلمان اِنسان اللہ تعالیٰ کٔرِنۍ یہِ سٲرٕے مجلِس پنٛنہِ دربارٕ قبوٗل بہٕ کیٛاہ اوسُس وَنان عبدل صٲب ترٛٮ۪ن شخصن ہٕنٛدِ خٲطرٕ کوٚر دعا محمد الرسول اللہ صلی اللہ علیہ وسلم تتھ منٛز چھُ گۄڈنیُک شخص یہِ تھٲیزیو یاد یہِ لگہِ وٕ بکار مسجِد چھِ کٲم چلان شخص چھُ پکان اتہِ گوٚو مایکہِ پٮ۪ٹھ اعلان أنِو مسجِد شریٖفس کینٛژھا أمِس چھِ صرف 50 رۄپیہِ چندس کٔژ رۄپیہِ 50 رۄپیہِ اللہ تعالیٰ ہن دیُت أمِس توفیٖق أمۍ کَڑِ یِم 50 رۄپیہِ والدینن ہٕنٛدۍ دۄہ یہِ شِفا خٲطرٕ ہِلال صٲب 10,000 رۄپیہِ کٔرنکھ أنٛدرِمٮ۪ن مرضن أنٛدری شِفا نیٚبرِمٮ۪ن مرضن نیٚبری شِفا یِم تُہنٛدۍ بیمار میٲنۍ بیمار مےٚ چھِ وٲلدٕ بیمار مےٚ ٲس سۄ آز ڈاکٹرس نِش نِنۍ مگر جمعیتٕچ ٲس ذِمہٕ دٲری اللہ تعالیٰ کٔرِنۍ میانہِ وٲلدس تہِ شِفا تُہنٛدٮ۪ن والدینن تہِ شِفا تُہنٛدٮ۪ن بیمارن تہِ شِفا آمیٖن 50 رۄپیہِ چھِ چندس اعلان گوٚو دوٚپُن 50 رۄپیہِ چھِ چندس اللہ تعالیٰ ہن کھوٗلُس سیٖنہٕ 50 رۄپیہِ تُجن یِم دِژن مسجِد دوٚپُن مےٚ اوس نہٕ سوٗنٛچمُت تہِ بہٕ ہٮ۪کہٕ زیارتہِ بیت اللہ کٔرِتھ دوٚپُن أتھۍ راتس منٛز چھُس بہٕ خواب وٕچھان خوابس منٛز چھُس بہٕ نایہِ منٛز یہِ ناو چھِ پانے آب تہِ ترٛاوان پتہٕ چھِ برونٛہہ پکان دوٚپُن بہٕ واتنووُس خوابس منٛز کعبت اللہس نزدیٖک پروردِگارن 50 رۄپیہِ بنے سبب دپان امہِ پتہٕ چھُس بہٕ کران 7 عمرہ تہٕ 1 حج اللہ اکبر 50 رۄپیہِ خرچایم فی سبیل اللہ اخلاص سان یُس مےٚ گۄڈنٮ۪تھ ووٚن تۄہہِ چھُنہٕ مُشتاق احمد خۄش کرُن تۄہہِ چھُنہٕ صدرِ محترم خۄش کرُن خۄش گژھِ گژھُن ذاتہِ پاکہِ حضرتِ اللہ بہٕ کرٕ مۄختصر خۄش گوٚو تِمن أتھۍ سۭتۍ کرٕ بہٕ اِقتِدا خۄش گوٚو تٔمِس ییٚمِس سٲیِل کوٚر حوالہٕ محمد الرسول اللہ سٲیِل ہسا آو کٔمِس نِش یِتھ پٲٹھۍ جمعیتس پٮ۪ٹھ یِوان یِتھ پٲٹھۍ ژےٚ نِش یِوان نوٗر باغس منٛز یِتھٕے پٲٹھۍ آو سٲیِل در خدمتہِ محمد الرسول اللہ کرٛیکھ ژَجس نِتھ اصابنیل جُہد بہٕ چھُ مورُس یا رسول اللہ کٔرِو میانہِ کھیاوناونُک اِنتِظام فارسل الی نسائہِ گرٕ واجنٮ۪ن کُن سوٗز اِلچی پنُن محمد الرسول اللہ اوڑ آیہِ شش فلم یجد حشیا گرس منٛز نہ حظ چھُ کِہینۍ یا رسول اللہ صلی اللہ علیہ وسلم مسجد نزدیٖک چھِ اکھ بٔچی گُزریمٕژ کٔرنس قبر پرنور لحد پرنور لواحقیٖنن کٔرِن صبرِ جمیٖل عطا أمِس گٔے شیش آیہِ گرن منٛز چھُنہٕ کِہینۍ رسول اللہ صلی اللہ علیہ وسلم کوٚر جماعتس کُن پننِس جماعتس کُن پنُن کلامہِ مُبارک پیش فرموکھ من یضعفہُ اللیلۃ یرحمہُ اللہ ییٚمِس میٲنِس سٲیِلس میٲنِس مہمانس کُس کرِ ساز مہمان نوٲدی رحم کرٮ۪س پروردِگار اَتہِ گوٚو فقام رجل من الانصار انا یا رسول اللہ انصٲری مسلمان گوٚو کھڑا دوٚپُن بہٕ کر سٲیِلس تُہنٛدِس مہمان نوٲزی یا رسول اللہ صلی اللہ علیہ وسلم گرٕ ووت گرِ ووٚنُن پننہِ گرٕ واجنہِ وُنیُک تام اوسُس بہٕ کُنُے زوٚن واپس یِوان آز چھُ مےٚ سۭتۍ مہمانہِ رسول صلی اللہ علیہ وسلم لا تدخری شیا أمۍ میٲنۍ زوجات کِہینۍ تھٲیزِ
بات کن سوری انزی مہمان سندس خدمت اندر گھر واجن ون بہ تھا بت کن یہ ٹوجہ کھنج جوران بچ تاکے میان سردار خامد ون خاندار کن پٹ ساؤ پھاقہ بچہ آز کرون مہمان رس آز کرون خوش پروردگار آز کرون خوش محمد الرسول اللہ صلی اللہ علیہ وسلم گھر واجن خاند سند حکم پر مطابق یم پن بچہ پھاقے سمت خاند ون خدمت اندر واتن آئک ٹوٹ تو غذا کن پٹ گونگ چھت گھن یس کالس دوبارہ چونگ زالو بہ کر مسنی آواز پنس اوسس بہ کر زن کھین چینس من پن اوس پیش یل دوبارہ چونگ زالو مہمان ون ولیو گھو غذا اندر شامل بہ ونس نان یس کال چونگ آو زال مے کور توت تام غذا تنول اللہ اکبر اللہ اکبر گھر واجن کور برابر یہ کردار صبح درو مہمان تی میزبان تی نماز پڑھنے امام اعظم نبی رحمت صلی اللہ علیہ وسلم از بدکے نماز مکلو پڑھت روی مبارک کور مسلینن کن محمد رسول اللہ صلی اللہ علیہ وسلم معمول اس کسی ما وچمت خواب خوابس ون تعبیر محمد رسول اللہ صلی اللہ علیہ وسلم ام دو ونخنی ام دو فرمو لکد ذہیک اللہ علی فلان و فلانا اچھر از گو خوش اچھر از گو خوشی ہن اظہار کرن فلان پنیس بندست فلان پنی بندی پیٹ پروردگار خوشی ات گئی نی آیت کریم آئی سودن ویسرون علی انفسہم ولو کان بہم خصاصہ مے چھ تم وفادار کرمی داتا وفا شور کرمی داتا یم پن ضرورت مند آسن مگر یل تی چوک ونان تم چھ پن ضروریات مؤخر کرن تم چھ تہندین مہمانن دیون پنس پانس پیٹھ ترجیح یا رسول اللہ صلی اللہ علیہ وسلم گوبر مین عزیز مین شفیق مین آسود حال مسلمان یہ مطلوب تہ نش تہ کردار یہ مے نش تہ مطلوب کردار اللہ تعالیٰ دین بوزن پت عمل کرنک توفیق تہند تو میان کبیرہ صغیرہ گنہن کرن مغفرت یہ بہ ذمہ دار چھس ٹھہرام اڑین گرک بیمار اڑین مول موج بیمار اڑین قرض داری اڑین پریشانی اڑین مختلف معاملات تو مسائل اے علیم بذات صدور پروردگار ثق زانن وول ان سارے ہن پریشانی کردور بیمار ست کرک شفا کاملہ شفا عاجلہ یہ جماعت پھلراؤن تو پھلراؤن ان گوبرن بے روزگار ان کر رت روزگار آتا پروردگار حلال روزی کرک آتا ہم بے اولاد تم کر اولاد صالح آتا پروردگار اولاد صالح کرک آتا پروردگار اولاد صالح کرک آتا